کشیر مز بدل تاون اچھن برداشت گھن بوز ذکر کریں مالس ماج تھی اصل پہ کت بہ گوس اکس جائیں خاندار تت ون زن دس کرکہ اتھے کٹ مالس تھی دپس چائے بناو سس تور ون دپس ژوٹن یہ لوگ کرو سہ دپس دپس سہ بدلی حس بولہ مس ہے ون تو میرے یہ بگلے تھی کرنے دپس دپس دپن اس مالس تھی ڈائریکٹ کت کر دین یہ گو قہر خدا مالس تھی چھنا کلامی کر شرم حیا یت ناو سہ الگ چیز اچھا ان وپر کور اخ تلت تر ساس ثتی ساس پانچ ساس دس موہر امس چھ مول تو چی موج تو چی امس عزت دن مقام دون پاکن کر حضرت آدم صبس حضرت ہوا پید کرن تس نش کتن دلس نش اللہ پاکس چھ قدرت سہ انہ کل پہ کڑت اللہ پاکس چھ قدرت سہ کڑو کھور تل تو نڑن آدم علیہ السلات وسلام سرے مبارک پہ ہوا نڑنس پائے ناز نتل وجہ علماء کرام فرماون اگر کل پہ کڑائن تمام زن کھسان کلس دپان اچھے درام اتی اگر کھور تل کڑائن مرد گندہن زن لت مج کھورو ست گندک ٹھلن دپنک تی چھو کت درام کھورو تل اللہ پاک سز قدرت تم ان کڑت خاتون دل تل یعنی موج گر واجن بن کور یہ جائے گھ آن ہمیشہ دلس مزہ اللہ پاکن اتھی کڑم تہو ون کڑک کھوڑ لڑکن تل یہ پتہ زان ول کم ون لڑکن دچن طرف تو تیل کز کڑ دچم طرف کھوڑ طرف کز کڑ لڑکن نش اصل اتن دل ون کیا تین ون کڑک کھوڑ لڑکن تل زان ول تو اکثر لائن گر واجن تمہن گھن پہ یہ آسان ون حج لڑکن تل آم کڑنے یعنی لکن ون حج حالانکہ حج دل تل آم کڑنے یہ ونو اس ڈیفنیشن یہ دل سے نکالی گئی ان دمو عزت مقام ریسپیکٹ نبی اکرم صلی اللہ علیہ وسلم تھو عدل برابر زن ون خاندار سند حقوق خاندارس ون زن ہند حقوق ا خاتون آئی عرض کرن یا رسول اللہ صلی اللہ علیہ وسلم مے کیا سے خاندار سند حقوق نبی اکرم صلی اللہ علیہ وسلم فرموس اگر سرسی جسمس تس دان نیرن دان پھل پتہ شخ تم زی سی دان تیل تو وسی خاندار سند حق نہ کی فرموک اگر اسلامس من سجدہ اس ربس وسط جائز تیل اس زن کرن پنن خاندار سجد مرد تو کر ہوشیار یت ون دا لاسٹ سرمن رسول اللہ صلی اللہ علیہ وسلم اس لاسٹ خطب دت لاسٹ لیکچر بوڑ بار حجت الوداع کس موقع پہ فرموک صحابہ تہ مجھ بہترین انسان سو یس پنن گر واجن ست نرم طبیعت سان پیش یی اخلاق سان فرموک بدترین انسان چھ سہ کائنات یس پنن گر واجن ست بدتمیزی ست پیش یی بٲژن دن ہند رشتہ عظیم رشتہ رسول اللہ صلی اللہ علیہ وسلم فرمو ییمہ سات بٲژ زٕ چھِ ملاپ کران پتہ چھِ غسل کران ییمہ سات یہند جسم پیٹھ آب قطر چھُ آسان پتھر پیوان اکھ گۄناہ چھُ معاف گژھان یہ عظیم رشتہ تھونہٕ خٲطرٕ پزِ گۄڈنیتھ شُرین ہندس مٲلس ماجہِ پانہٕ ؤنۍ انڈرسٹینڈنگ کرٕنۍ تہٕ دِمہِ نہ حظ رشتس کرُن لڑکس تہٕ کورِ یہند مول موج کیازِ کرِ انڈرسٹینڈنگ اکثر آو لبنہٕ بٲژ زٕ چھِ پانہٕ ؤنۍ آسان ٹھیٖک مگر پھوٗٹ چھِ دِوان تُلِتھ ہُم بُزرگ بُزرگ کٕم یِم بُزرگ بُزرگی منٛز چھِ اکثر شاین آیہِ لبنہٕ بہٕ وَنہٕ مٲلِس ماجہِ سۭتۍ چھِ بدتمیٖزی کرٕنۍ مگر مٲلۍ ماجہِ چھِ پنٕنۍ زندگی آسان گُزٲرمٕژ اسہِ چھُ کٔشیٖر منٛز بدل تاوان اکھ اسہِ چھُنہٕ برداشتی گژھان بٲژ زٕ کیازِ کرن مٲلِس ماجہِ تہِ اصل پٲٹھۍ کتھ ان پٔڑِل بیٚیہِ کیاہ حالانکہِ یہِ چھُنہٕ دیٖن کینٛہہ بہٕ گوٚوُس أکِس جایہِ خاندار چھُ تتہِ ونان زن دِوان چھُس کرٛیکہٕ یِتھٕے کٲٹھۍ مٲلِس تھی دپُس چاے بناو سۄ چھس تورٕ ونان دپُس ژوٹن یِمو لوگ کرو سہ دپُس دپُس سۄ بدلی حظ بٲلہِ مےٚ سۭتۍ ژٕ ون تہٕ مےٚ یہِ کیاہ بُگلہِ تُہۍ کرنہِ دپُس دپُس دوٚپُن أسۍ چھِنہٕ مٲلِس تہِ ڈایریکٹ کتھ کران کینٛہہ مےٚ یہِ نہ گوٚو دیٖن یہِ گوٚو قہر خۄدا
مٲلِس تہِ چھُنہ کلامٕے کرُن. شرمہٕ حیا یَتھ ناو چھُ سُہ چھُ الگ چیٖز اکھ. ژےٚ چھتھ أنمٕژ وۄپر کوٗر اکھ تُلِتھ، 30,000, 40,000, 500,000 دِتھس مۄہر، أمِس چھُکھ مول تہٕ ژٕے، موج تہٕ ژٕے، أمِس چھُ عزت دیُن، مقام دیُن. اَسہِ چھُ کٔشیٖر منٛز عادت، اگر سانہِ کورِ چھُنہ زامتٕر لٔڑکہٕ رَچھان، أسۍ چھِ أکسٕے زَنہِ وَنان اَسہِ چھُ زامتٕر زَن چھُ پھِرِشتہٕ، تِکیازِ سانہِ کورِ چھُ رَچھان. اگر سٲنۍ نیٚچی پنٕنہِ گرٕ واجنہِ رَچھان، تِمن چھِ أسۍ وَنان یِم گٔے زَنان پَرور. اس لیے گژھِ عدلُک معیار تھاوُن. کیکہٕ کھنجن پٮ۪ٹھ چھِ لڑایہِ گژھان، ژۄچہِ کھنجن پٮ۪ٹھ چھِ لڑایہِ گژھان. بہرحال أمِس چھُس بہٕ مٲلِس ماجہِ وَنان، یِم چھِ لۄکٕٹۍ ماسوٗم بَچہٕ آسان، یِمن کرو شفقت. بہرحال بہٕ کرن تفصیٖلی کلام کیٚنٛہہ، تۄہہِ تہِ گژھِ ژیر، مےٚ تہِ گژھِ وٕنکیٚس ژیر، کیازِ ٹایم گوٚو واریاہ. نِکاح ییٚلہِ کرو، نِکاحس منٛز چھُ اسلام وَنان مۄہر، مۄہر چھُ ضروٗری، مۄہر وَرٲے گژھِ نہٕ نِکاح کیٚنٛہہ. مۄہرُک مطلب کیاہ گوٚو؟ مۄہر مطلب گوٚو نہٕ أسۍ چھِنہٕ کوٗر مٔلۍ ہیٚوان، مۄہر مطلب گوٚو یہِ چھُ گِفٹ اکھ، تحفہٕ اکھ. کورِ مٲلِس ووٚنُکھ ژٕ ہیٚکَکھ ڈِمانٛڈ کٔرِتھ، مگر کمہِ حِسابٕچ ڈِمانٛڈ؟ تیٖژ ڈِمانٛڈ کٔرزِ نہٕ لٔڑکہٕ والٮ۪ن کینٛہہ، تِمن پیٚیہِ کے سی سی کَڑُن، تِژھ تاوَن سٔنزِ نہٕ کینٛہہ. لٔڑکہٕ والٮ۪ن چھُنہٕ تیوٗت مۄہر کَم دیُن کینٛہہ، أمِس کورِ بَس بہٕ نِیَس یِمَن ہوٲے. وۄنۍ لیوٚکھ علمایہِ کِرامو مۄہر دِیِو تیوٗتاہ کورِ یوٗتاہ اَتھٮ۪ن اِرد گِرد دِوان آسن ہمساے گٔری منٛز، رِشتہٕ دٲری منٛز، تیوٗت دِیِو أمِس کورِ تہٕ تاکہِ أمِس باسہِ مےٚ تہِ دِتُکھ کٕمَن برابر، ہُمَن برابر. اِسلامن ووٚن بدکٲری ضروٗری کَتھا، سۄ چھِ گژھان ژھۄپہٕ کٔرِتھ. نِکاح کٔرِو عالِنُ نِکاح، یہِ کٔرِو اعلان، گواہ تھٲیِو، تاکہِ یہِ گژھِ اگرٕ نگرٕ کَتھ گژھٕنۍ، یِم چھِ بٲژ، تاکہِ اگر یہِ خانٛدار أمۍ سٕنٛز زٔنۍ یِکوٹہٕ نیرن پگاہ بازر ڈلس، بدگُمٲنی ہُنٛد شِکار گژھِ نہٕ کانٛہہ. اللہ تعالیٰ دِن صحیح فہم، صحیح سمجھ، عمل کرنُک توفیٖق. گۄڈٕ دِمو خُطبہٕ، تمہِ پتہٕ کرو اِجابو قبوٗل. ژیر گژھِ تمیُک، یہِ کرو مختصر. اگر تُہۍ کاپی اکھ أنِو نا، بہٕ کرٕ ہا اِجابو قبوٗل، بہٕ تھاوٕ کاپی پٮ۪ٹھ ناو لیکھِتھ. کاپی اکھ أنِو تُہۍ، کاپی اکھ أنِو، کاپی اکھ، یُتھ کال بہٕ خۄطبہٕ دِمہٕ. بسم الله الرحمن الرحيم. الحمد لله، الحمد لله، نحمده ونستعينه ونستغفره ونعوذ بالله من شرور أنفسنا ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا، من يهده الله فلا مضل له ومن يضلله فلا هادي له، ونشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن محمدا عبده ورسوله، أرسله بالحق بشيرا ونذيرا بين يدي الساعة، من يطع الله ورسوله فقد رشد، ومن يعصهما فإنه لا يضر إلا نفسه ولا يضر الله شيئا. يا أيها الناس اتقوا ربكم الذي خلقكم، خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا، رجالا كثيرا ونساء، واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله حق تقاته، حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا، يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. وقال النبي عليه الصلاة والسلام: النكاح من سنتي، فمن رغب عن سنتي فليس مني. أو كما قال عليه الصلاة والسلام: ونسأل الله
أن يجعلنا ممن يطيعه ويطيع رسوله ويتبع رسوله ويتبع رضوانه ويجتنب سخطه فإنما نحن به وله أما بعد. من سنعطيك